مگر أمۍ ووٚن، کر ہوش انور، توش فراموش نو کر رضا۔ در خواب گژھہا یا پکن بیدار مدینس۔ در خواب گژھہا یا پکن بیدار مدینس۔ کیٛازِ؟ فرمونکھ، بہٕ چھَس نہٕ اَمہِ موٗجوٗب وَدان، مےٚ چھُ ایمان، کل نفس ذائقۃ الموت۔ مگر بہٕ چھَس وَدان ییٚمہِ موٗجوٗب، آسمانَس تہٕ زٔمیٖنَس گوٚو رٲبطہٕ کٹ۔ اوٚتَتھ تام اوس یِوان وحی، یَتھ مسلہٕ اوس پیش یِوان، وحی اوس یِوان جبریٖل علیہ الصلوۃ والسلام، مگر وۄنۍ یی نہٕ کٲنٛسہِ جبریٖل علیہ الصلوۃ والسلام، کیٛازِ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ۔